اللہ تعالیٰ ہَن چھُ وادی کشمیٖرَس واریاہ کینٛہہ دیُتمُت۔ اَکہِ سایڈٕ دِژنَس خوٗبصوٗرتی، یَتھ زَن واریاہو ووٚن، اگر فردوس بر روئے زمین است، ہمی از تو، ہمی از تو، ہمی از تو۔ بیٚیہِ سایڈٕ دِتنَس گُنماتھ، فقیٖر، قلندر، ؤلی، صوٗفی، یِمو زَن کٔشیٖرِ اَندٕ اَندٕ کالہٕ پٮ۪ٹھٕ لول بوٚر تہٕ راہِ حقٕچ کَتھ پَکنٲوٕکھ برونٛٹھ۔ یِمو صوٗفی حضراتو منٛز ٲسۍ شاہ ہمدان رحمتہ اللہ علیہ، شیخ حمزہ مخدومی رحمتہ اللہ علیہ، شیخ نور الدین نورانی رحمتہ اللہ علیہ، شیخ یعقوب صرفی رحمتہ اللہ علیہ، یا بیٚیہِ تہِ کینٛہہ بٔڑۍ بٔڑۍ تھدِ پایہِ قداور صوٗفی ؤلی، یِمو زَن کٔشیٖرِ ہٕنٛدِس چَپَس چَپَس منٛز اِسلام، صوٗفیت، تصوف، خانقاہیت پھٔہلٲو تہٕ اَتھ منٛز روٗدۍ ہر وِزِ محو۔